اسلام علیکم ایوری ون آز آیہِ أسۍ نٔیِس أکِس ویٖڈیوَس منٛز یَتھ منٛز آز أسۍ ہاوو تۄہہِ واریاہ ڈِزایِن. یَتھ چھِ اَسہِ نال بَنومُت اوٚڑ تول, أڑِس تولَس منٛز چھُ دامنہٕ کوٚرمُت, تہٕ یہِ چھُ نال یُس اَسہِ دَجہِ پٮ۪ٹھ بَنومُت چھُ تہٕ لاگاوُن چھُ مخمل پھٮ۪رنَس. یہِ چھِ اَسہِ اَکھ تول بَنومُت نالٕے ییٚتِس. اَمہِ پَتہٕ ہاوو أسۍ تۄہہِ فِراک اَکھ, یُس أسۍ فِراک کِس نالَس تہٕ بیٚیہِ نَرٮ۪ن دۄہَن چھُ لَگومُت. یہِ چھِ واریاہ اَصٕل, یہِ چھِ أسۍ دۄن تولَن منٛز لَگومُت. اَمہِ پَتہٕ چھِ اَسہِ یہِ ہیوٗ ڈِزایِن لَگومُت, یہِ چھِ اَسہِ لَگومُت ڈایَن تولَن منٛز پھٮ۪رنَس. مگر اَمہِ پَتہٕ چھِ اَسہِ لَگومُت بیٛاکھ اَکھ ڈِزایِن, یُس اَسہِ ہوو چھِ اَسہِ پھٮ۪رنَس لَگومُت. تۄہہِ ووٚنمو مےٚ اوٚتانۍ تہِ یہِ چھُ پٮ۪وان دَجہِ پٮ۪ٹھ بَناوُن, أتھۍ چھِ پٮ۪وان مخمل تہِ لَگاوُن. تہٕ اَمہِ پَتہٕ ہاوو أسۍ تۄہہِ بیٛاکھ اَکھ پھٮ۪رَن بٕلیک کَلَر, یَتھ چھِ اَسہِ کَنٛکٕر کٲم کٔرمٕژ. یُس دامنَس چھِ گژھان ساڑ ترٛےٚ تول تہٕ نال چھُس گژھان اوٚڑ تول. اَمہِ پَتہٕ تھاوٕ بہٕ بیٛاکھ اَکھ ڈِزایِن, یَتھ چھِ گژھان دامنہٕ ڈاے تول تہٕ نال گژھان اوٚڑ تول. یہِ تہِ چھِ واریاہ اَصٕل ڈِزایِن گژھان. تولَن ہٕنٛز ریٹ چھِ مےٚ گۄڈنٮ۪تھٕے ؤنمٕژ, سُہ چھِ واریاہ چھِ وَنان تولہٕ کٔہۍ چھِ گژھان, سُہ چھِ گژھان 1500 رۄپیہِ. تہٕ یہِ تہِ چھِ گژھان تولَس منٛز یہِ ڈِزایِن تہِ, یہِ تہِ چھِ مخمل پھٮ۪رنَس سۭتۍ لَگاوُن اَسہِ. تہٕ اَمہِ پَتہٕ چھِ یہِ ڈِزایِن, یہِ چھِ اَسہِ فِراکَس لَگومُت نالَس, دامنَس تہٕ بیٚیہِ نَرٮ۪ن دۄن, یہِ چھِ جایَن تولَن منٛز لَگومُت.